یہ کائنات کرامات سے بھری دیکھی، کیمسٹری، زولوجی میں نے جب باٹنی پڑھ لی۔ بعدِ نبی افضل علی، برتر علی۔ شہرِ علم حضرت نبی کے در علی۔ اُحدس، خُمس، بدرس تہٕ بیٚیہِ خندقس اندر پیغمبرس وِردِ زباں اکثر علی۔ جزاک اللہ۔ انداز کر کوتاہ چھُ بالا تر علی۔ پیغمبرن مُہمن اندر یاور علی۔ یاور علی۔ ییٚلہِ پانہٕ پیٚیہِ پروردگارس کتھ کرٕنۍ۔ ییٚلہِ پانہٕ پیٚیہِ پروردگارس کتھ کرٕنۍ۔ ژھٲنٛڈِتھ اوٚنُن معراجسٕے اندر علی۔ مرحبا، مرحبا، جزاک اللہ۔ ژھٲنٛڈِتھ اوٚنُن معراجسٕے اندر علی۔ تہٕ بیٛاکھ کلام چھُ۔ از چھُ آمُت کعبسٕے اندر امیر المومنین۔ از چھُ آمُت کعبسٕے اندر امیر المومنین۔ آو از پیغمبرس یاور امیر المومنین۔ جزاک اللہ۔ یِژھ خداین پاک و پاکیزہ خلق کٔر طاہرہ۔ یِژھ خداین پاک و پاکیزہ خلق کٔر طاہرہ۔ تیُتھ مطہر سوزنس ہمسر۔ سبحان اللہ۔ جزاک اللہ، جزاک اللہ۔ یِژھ خداین پاک و پاکیزہ خلق کٔر طاہرہ۔ تیُتھ مطہر سوزنس ہمسر امیر المومنین۔ بیٚیہِ تہِ ہے کانٛہہ آسہِ ہا، تیٚلہِ در مباہل آسہِ ہا۔ بیٚیہِ تہِ ہے کانٛہہ آسہِ ہا، ہاں۔ بیٚیہِ تہِ ہے کانٛہہ آسہِ ہا۔ در مباہل۔ در مباہل آسہِ ہا۔ اتہِ چھُ ثٲبت گوٚمُت آسہِ دُشمن اہلِ بیت۔ تس چھُ کیٛاہ غم، مون ییٚمۍ رہبر امیر المومنین۔ جزاک اللہ۔ ژٕر تہِ ما مرحب کران۔ اوٚڑ یور کُن، اوٚڑ ہور کُن۔ تالہِ پٮ۪ٹھ تراوان تس خنجر امیر المومنین۔ یس بہٕ چھُس مولا، علی مولا چھُ تس فرمایہِ نبی۔ نبی۔ یس بہٕ چھُس مولا، علی مولا چھُ تس فرمایہِ نبی۔ خاص و عامو ووٚن چھُ اسہِ برسر امیر المومنین۔ میٖر مُزمل اہلِ بیتن ہٕنٛز مودت تھاو بس۔ بس۔ جام چٲوی ساقیے کوثر امیر المومنین۔ جزاک اللہ۔ اگر یہ نہج البلاغہ ہے قیمتی، پڑھ لے۔ اگر یہ نہج البلاغہ ہے قیمتی، پڑھ لی۔ علی کی سمجھو تو جیسے کہ زندگی پڑھ لی۔ ہاں ہاں ہاں، جزاک اللہ۔ سمجھ سکا نہ جو قرآن زندگی میں تو۔ سمجھ سکا نہ جو قرآن زندگی میں تو، خلاف قدرت کی گمراہ جنتری پڑھ لی۔ سمجھ سکا نہ جو قرآن زندگی میں تو، خلاف قدرت کی گمراہ جنتری پڑھ لی۔ خلاف قدرت کی گمراہ جنتری۔ بڑٕ زبردست، ماشاء اللہ۔ اَسہِ چھُ باسان گوٚمُت اَکھ چھِ گۄڈٕ جنتری چھِ أسۍ ہٮ۪وان کیٛاہ؟ بیان معجز و مدح تو کرتے ہو لیکن، بیان معجز و مدح تو کرتے ہو لیکن، 25 سال علی کی وہ خاموشی پڑھ لی۔ ہائے ہائے۔ ماشاء اللہ، جزاک اللہ۔ مکرر، مکرر، مکرر۔ بیان معجز و مدح تو کرتے ہو لیکن، 25 سال علی کی وہ خاموشی پڑھ لی۔ پڑھا ہے غور و فکر کے بجائے قبروں پر۔ پڑھا ہے غور و فکر کے بجائے قبروں پر۔ پڑھا ہے غور و فکر کے بجائے قبروں پر، رکھا ہے طاق پر قرآن، ساحری پڑھ لی۔ ساحری۔ ساحری، ساحری۔ ساحری۔ پڑھا ہے غور و فکر کے بجائے قبروں پر، رکھا ہے طاق پر قرآن، ساحری پڑھ لی۔ امامت اور ولایت سے تم ناآشنا ہو۔ امامت اور ولایت سے تم ناآشنا ہو۔ مسلمان ہوتے ہوئے اور کافی پڑھ لی۔ تہٕ شعر چھِ اَتھ، یہِ لیوٚکھ مےٚ اَتھ ییٚتی۔